الله صراط الذين أنعمت عليهم من النبيين والصديقين والشهداء والصالحين. يا الله. وحسن أولئك رفيقا. الذين لا خوف عليهم ولا هم يحزنون. آمين بجاه النبي الأمين صلى الله عليه وسلم. معزز و مکرم عزیزو، بزرگو، نوجوانو، ٹٲٹھِس نبی سٕنٛدیو ٹاٹھیو دیوانو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ تۄہہِ سارنٕے چھُ معلوٗم، یُس زَن اَسہِ پٔتِم جمعہ کوٚر، پٔتمِس جمعہس پٮ۪ٹھ کرے اَسہِ کم و بیش کینٛژھا بیان در شانِ اقدس صحابی اول حضرت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ امام اعظم ابو حنیفہ صٲب رحمۃ اللہ تعالیٰ علیہ، تِمو فرموو، یُس زن آزاد مردو منٛز گۄڈٕنیُک مسلمان بنیو، سُہ بنیو سیدنا ابو بکر صدیق رضی اللہ تعالیٰ۔ عنہ۔ غلامو منٛز بنیو حضرت زید، خاتوٗنو منٛز بنے حضرت خدیجۃ الکبریٰ رضی اللہ۔ رضی اللہ تعالیٰ عنہا۔ اور بچو منٛز یُس گۄڈٕنیُک مسلمان بنیو، سُہ اوس شہنشاہ ولایت حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ تۄہہِ آسہِ یاد، پٔتمِس جمعہس پٮ۪ٹھ کریاو اَسہِ اکھ واقعہ بیان، یُس واقعہ زن مخصوٗص اوس، ییٚمہِ واقعٕچ بُنیاد ابو بکر صدیق تہٕ بیٚیہِ بحیرہ راہب اوس۔ کینٛہہ علماء چھِ لیکھان، یُس یہِ بحیرہ راہب اوس، یعنی پادٕرۍ اوس یہِ امہِ وقتہٕ۔ تہٕ ییٚلہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ یِمن برونٛٹھ کنہِ خواب کوٚر بیان، یُس یہِ بحیرہ راہب چھُ، بحیرہ راہبن تہِ ہسا کوٚر امی ساتن کلمہٕ قبوٗل، یعنی یہِ تہِ بنیو مسلمان، یُس یہِ امہِ وقتہٕ پادٕرۍ اوس۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ہُنٛد یُس زن یہِ خواب یِہُنٛد بوٗزُکھ، تہٕ امہِ پتہٕ دوٚپُکھ، تُہۍ ما چھِو عرب، تُہۍ کتہِ پٮ۪ٹھ آیوٕ؟ دوٚپُکھ، عربہٕ پٮ۪ٹھ۔ قبیٖلہٕ کیٛاہ چھُو؟ دوٚپنکھ، بنی تمیم۔ دوٚپنس، قریش ما چھُے خاندان؟ اہن حض چھُم۔ دوٚپنس، بوز، ژےٚ ٲسنی بشارت، ژٕ چھُکھ أکِس پایہِ بٔڑِس پیغمبر سُنٛد خلیفہٕ بنن وول۔ اور یُتُے یوت نہٕ کینٛہہ، بلکہِ ییٚلہِ غارِ ثورس منٛز تُہۍ روٗزِو، غارِ ثور ییٚمہِ ساتن ہجرت کرِ رسول خدا صلی اللہ علیہ وسلم، تمہِ ساتن تہِ تِہنٛدِس معیتس منٛز، تِمن سۭتۍ گژھکھ تمہِ ساتن تہِ ژٕے آسُن۔ یہِ چھُ بحیرہ راہب، امہِ پتن چھُ واریاہ ٹایم گژھان، تہٕ ییٚلہِ زن پتہٕ ہجرت چھُ کران رسول خدا صلی اللہ علیہ وسلم۔ تو بہرحال، یِمو دوٚپ، دوٚپُکھ، ناو کیٛاہ چھُ یِمن؟ دوٚپُکھ، تِمن آسہِ ناو محمد۔ تِمن آسہِ ناو محمد۔ محمد صلی اللہ علیہ وسلم۔ ابو بکر صدیقس ٲس لۄکچار پٮ۪ٹھے، یعنی ینہٕ پٮ۪ٹھ یہِ زاو، پتہٕ ییٚلہِ تھوڑا آپلیو ہیوٗ، یِمن اوس دوستی، یتھ أسۍ یاران تہِ چھِ ونان، دوستی تہِ چھِ ونان، ٲس یِمن رسول خدایس سۭتۍ صلی اللہ علیہ وسلم۔ مگر عمرِ کِنٮ۪تھ اوس ابو بکر صدیق نبی کریم صلی اللہ علیہ وسلمن یا تہٕ 2.5 ؤرین کوٗنٛژھ، نتہٕ 3 ؤرین کوٗنٛژھ۔ اوس کوٗنٛژھ رسول خدایس صلی اللہ علیہ وسلم۔ تہٕ یِمن اوس پانہٕ ؤنۍ یہِ حض یہِ یاران تہِ، دوستان اوسُکھ۔ یہِ ہُم کرِہن پسنٛد تہِ ٲسۍ یِم تہِ کران، یہِ یِم کرِہن پسنٛد تہِ ٲسۍ ہُم تہِ کران۔ غرض کہِ لۄکچار پٮ۪ٹھے ٲس یِمو زندگی مُبارک یۄس یِہٕنٛز چھِ، یہِ گُزٲر یِمو اِکوٹے۔ ابو بکر صدیقن ییٚلہِ بوٗز بحیرہ سُنٛد وَنُن، ژٕ آسکھ پیغمبر ٲخر زمانس گۄڈٕنیُک خلیفہٕ، تٔمۍ سٕنٛز دوستی تہِ آسہِ ژےٚ سۭتۍ، تِمن سۭتۍ یار برادری تہِ آسہِ، تِمن آسکھ نہٕ ژٕ دوسٕے یوتن کینٛہہ، بلکہِ یارِ غار تہِ آسکھ ژٕ تِمن، یارِ مزار تہِ آسکھ ژٕ تِمن۔ ابو بکر صدیقن سوٗنٛچ، دوٚپُن، یہِ محمد، یہِ چھُ ونان محمد، محمد، لیکن ایک محمد ہے، ییٚمِس سۭتۍ مےٚ یاران چھُ۔ بہٕ وٕچھا، یہِ ما چھُ سُے محمد صلی اللہ علیہ وسلم۔ فرمان، بہرحال، یِمو یُس یہِ تجارتُک سامان اوس نیومُت، مال اوس نیومُت، کیٛاہ اوسُکھ نیومُت، کیٛاہ نہٕ اوسُکھ نیومُت، یہِ سورُے کوٚر یِمو فروخت، یہِ یِمن نفع آو، باقٕے چیٖز یِم آیہِ اورٕ، دوا دوان وٲتۍ مدیٖنہ مکہ معظمہس اندر۔ ییٚلہِ مکہ معظمہس منٛز وٲتۍ، فرماوان، اتہِ نیوٗکھ گۄڈٕنیتھٕے تشریف اشرف در شانِ اقدس محمدی عربی صلی اللہ۔ صلی اللہ علیہ وسلم۔ ییٚلہِ یِہنٛدِس دربارس منٛز وٲتۍ، کائناتٕکۍ تاجدارن کوٚر تبسم۔ مےٚ ووٚن تۄہہِ أکِس جمعہس پٮ۪ٹھ کَرے تہِ مےٚ یہِ عرض، یہِ سارنٕے پیغمبرن علم چھُ، زبان چھِ، عقل چھِ، یہِ حظ یہِ کیٛاہ چھِ وَنان، سونٛچُن چھُ، وۄتھُن چھُ، بِہُن چھُ، یہِ یِمن تمام پیغمبرن منٛز چھُ، تہِ چھُ سورُے اوٚنمُت جمع کٔرِتھ پروردگار رحمانن تھوٚومُت چھُن آقائے نامدار محمد عربی صلی اللہ علیہ۔ صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکس منٛز۔ تہٕ ییٚلہِ ابو بکر صدیق اندر ژاو، دربارس منٛز ییٚلہِ ژاو، دربارس منٛز أژِتھ تاجدارِ عرب و عجمو ییٚلہِ پننہِ چشمِ مازاغ البصر تُجہِ، یِمن کُن ییٚلہِ نظر ترٲوٕکھ، فرماوان کائناتٕکۍ نبیَن کوٚر تبسم۔ ہاں، کائناتٕکۍ نبیَن کوٚر تبسم۔ کٔمِس وٕچھِتھ؟ ابو بکر صدیق وٕچھِتھ۔ رضی اللہ تعالیٰ عنہ۔ یِمن زن اصلی ناو کیٛاہ اوس؟ عبداللہ۔ کیٛاہ اوسُکھ ناو؟ عبداللہ۔ یہِ گژھِ یاد تھاوُن۔ عبداللہ اوس اصلی ناو۔ یُس زن کُنیت چھُ، کُنیت چھُ ابو بکر۔ ابو بکر صدیقس چھِ اصلی کُنیت ابو بکر۔ تہٕ یہِ دیُت خطاب، یہِ کوٚر اَسہِ پٔتمِس جُمعہس پٮ۪ٹھ بیان، یہِ خطاب تہِ دیُت کائناتٕکۍ نبیَن صلی اللہ علیہ وسلم۔ کُنیت ٲس ابو بکر، لیکن اصلی نام جو تھا، سُہ اوس ابو عبداللہ۔ لیکن بہرحال عبداللہ سۭتۍ گٔے نہٕ پتہٕ یِم مشہوٗر کینٛہہ، یعنی عبداللہ ووٚن نہٕ کٲنٛسہِ، ییٚلہِ تاجدارِ عرب و عجمو فرموو، یہِ ہسا گوٚو ابو بکر، تہٕ پتہٕ پیوٚو ناوٕے تِمن ابو بکر۔ فرماو، ییٚلہِ کائناتٕکۍ نبیَن یِمن کُنتھ وُچھ، پننہِ مازاغ البصر چشمانِ مازاغ تُجکھ، ییٚلہِ یِمن کُن نظر پیٚیَکھ، تبسم فرموو کائناتٕکۍ نبیَن۔ اصل نبی چھُ وننٕے خبر دِوان وٲلِس۔ ییٚمہِ ساتہٕ تُہۍ نبیُک معنی وٕچھِو کُنہِ تہِ یَتھ حظ ڈکشنری منٛز یا یَتھ گوٗگلَس پٮ۪ٹھ وٕچھِو، بیٚیہِ کُنہِ پٮ۪ٹھ، نبیُک معنی چھُ آسان، نبیَس چھُ معنی خبر دِوان وول۔ تہٕ بہرحال فرماوان ابو بکر صدیق، سُہ اوس صحابہ، باقٕے صحابہ تہِ ٲسۍ ذہیٖن تہِ، یِمن اوس یہِ حظ یہِ فہامت تہِ پروردگارن عطا کٔرمٕژ، عقل تہِ عطا کٔرمٕژ، لیکن ابو بکر صدیق اوس زیادَے پہنتھ سنجیدٕ۔ ابو بکر صدیقن ییٚلہِ وُچھ تاجدارِ عرب و عجمن ترٛوو تبسم فرموو، اکھ گوٚو اَسُن ترٛاوُن، آو اَسُن نہٕ کینٛہہ، تبسم، کٲشِر پٲٹھۍ وُٹھ تھوڑا ہِلاوٕنۍ ہِوۍ، یعنی وُٹھن تھوڑا مسکراہٹ ہِش اَنٕنۍ۔ فرماو، ابو بکر صدیقن کوٚر یہِ پننہِ جایہِ خاص پہنتھ محسوٗس۔ دوٚپُن، کائناتٕکۍ نبیَن کوٚر اَسہِ کُن تبسم، کیٛاہ تانٮ۪تھ دٔلیٖل چھِ۔ بہرحال، ییٚلہِ اکھ اکھ صحابی یِم اَمہِ ساتن ٲسۍ اَتھس، یِم ییٚلہِ اُکُن یُکُن درٛاے، ابو بکر صدیقو اوٚن برونٛٹھ کُنتھ تشریٖف۔ اکھ روایت چھِ، ابو بکر صدیقو فرمو کائنات، کوٚرُکھ عرض، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت تُہی ما چھُو خداے سٕنٛدۍ پیغمبر؟ اکھ یہِ حظ یہِ روایت چھِ یہِ تہِ۔ بیٛاکھ روایت چھِ نہ، ابو بکر صدیق آو در شانِ اقدس محمد عربی صلی اللہ علیہ وسلم، ییٚلہِ نبی سٕنٛدِس دربارس منٛز آو، اوٚتھس وٲتِتھٕے یوتُن پوٚر یِمو گۄڈٕ کلمہٕ۔ آ، گۄڈٕ کیٛاہ پوٚرُکھ؟ ییٚلہِ کلمہٕ پوٚرُکھ، کلمہٕ پرنہٕ پتہٕ چھُ ابو بکر صدیق ونان، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت وۄنۍ بنیوس بہٕ مُسلمان۔ اوٚتام تہِ اوسُس بہٕ یِمن بُتن بیزار، وٕنکٮ۪ن تہِ چھُسکھ بیزار، آیندٕ تہِ روزٕ بہٕ یِمن بیزار۔ مگر بہٕ وَنَے نہٕ باقیَن ہٕنٛدۍ پٲٹھۍ، یہِ حظ یہِ مےٚ چھُ معجزٕچ ضروٗرت، ہُہ چھَم، یہِ چھَم، مےٚ چھُنہٕ معجزٕچ ضروٗرت کینٛہہ۔ مگر پیغمبر آسنہٕ خٲطرٕ حظ چھِ آسان واریاہ چیٖز تِم۔ مےٚ تہِ ؤنۍ تو تُہۍ کَتھ کَتھا تَمہِ منٛز۔ فرموس کائناتٕکۍ نبی صلی اللہ علیہ وسلم، فرموس ابو بکر، یُس ژےٚ مُلکہِ شامس منٛز بصرہ وٲتِتھ خواب وُچھُتھ، وَر بوٗزِو، یُس مُلکہِ شامس منٛز ژےٚ خواب وُچھُتھ، خوابُک تعبیٖر ووٚنُے پتہٕ أمۍ بحیرا راہبن، اَمہِ کھۄتہٕ تہِ چھُ یا ژےٚ بیٚیہِ کانٛہہ معجزٕ ضروٗرت؟ سبحان اللہ۔ یہِ کُس چھُ فرماوان؟ نبی کریم صلی اللہ علیہ وسلم۔ ابو بکر صدیق دوٚپ، دوٚپُکھ، تاچھِ نبی، بس اَتہِ علاوٕ نہ حظ چھُنہٕ وۄنۍ ضروٗرت۔ وۄنۍ چھُس عہد کران، وعدٕ چھُس کران، یوٚتَتھ تام ابو بکر صدیق سٕنٛدِس جسمس منٛز جان چھُ، یوٚتَتھ تام ابو بکر صدیق دُنیاہَس پٮ۪ٹھ زِندٕ چھُ، یوٚتَتھ تام ابو بکر صدیق اورٕ یورٕ کران چھُ، توٚتَتھ تام نہ حظ ترٛایہِ نہٕ وۄنۍ دیٖنِ اسلامُک دامن ابو بکر صدیق یَلہٕ کینٛہہ۔ یہِ کُس چھُ وَنان؟ ابو بکر صدیق رضی اللہ۔ صدیق رضی اللہ تعالیٰ عنہ۔ دیٖنِ اسلامن چھنہٕ شخصیت یوتن مٲنمٕژ، انسانٕے یوتن مٲنمٕژ کینٛہہ، بلکہِ دیٖنِ اسلام کہِ بقا خٲطرٕ، دیٖنِ اسلام زِندٕ تھاونہٕ خٲطرٕ، دیٖنِ اسلام برونٛہہ پکناونہٕ خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز یُس دیٖنِ اسلامس منٛز چھُ، سُہ چھُ مٲلی تعاوُن۔ سُہ چھُ مٲلی، یعنی کٲنٛسہِ آسہِ رۄپیہِ، تٔمِس چھُ رۄپیہِ دِنۍ دیٖنِ اسلام خٲطرٕ۔ کٲنٛسہِ آسہِ زٔمیٖن، تٔمِس چھِ زٔمیٖن دِنۍ۔ کٲنٛسہِ آسہِ چاروٲے، تٔمِس چھُ چاروٲے دیُن دیٖنِ اسلام خٲطرٕ۔ کٲنٛسہِ آسہِ پَلو، پۄشاک، باقٕے چیٖز آسن، سۄن آسہِ، چٲنٛدۍ آسہِ، یِم زَن یِم سٲری چیٖز، یِموٕے سۭتۍ چھُ دیٖنِ اسلام برونٛٹھ پکان۔ اب دیکھو، تقریباً 1450 ؤری یا 1500 ؤری گٔے، اگر تُہۍ سۄ تواریٖخ پٔرِو یا تتہِ پٮ۪ٹھ أزیُک تام تواریٖخ پٔرِو، کٲنٛسہِ بٔڑۍ مٔہنی، کٲنٛسہِ بادشاہن چھُنہٕ دیٖنِ اسلامس یہِ حظ یہِ، کیٛاہ چھِ یَتھ وَنان، کُنہِ قٕسمُک کانٛہہ رٕژر کوٚرمُت کینٛہہ، سوائے کینٛہہ نفر ٲسۍ۔ اکثر بیشتر یس دیٖنِ اسلام خٲطرٕ قربٲنی دِژمٕژ، تِم ٲسۍ تِم لُکھ یِمن زن نہٕ وقتس پٮ۪ٹھ تَمہِ پلو تہِ اوس آسان۔ ابو بکر صدیق ییٚلہِ مسلمان بنیو، 37 نفر چھِ امہِ ساتہٕ مسلمان بنیمٕتۍ۔ کتھ بوٗزیو وارٕ۔ وۄنۍ نہٕ کائناتُک نبی صلی اللہ علیہ وسلم فرمایہِ نہٕ تاجدار عرب و عجم افضل البشر بعد الانبیاء أمِس ابو بکر صدیقس تہٕ تیٚلہِ کس وۄنۍ؟ ییٚلہِ 37 مسلمان بنے، ابو بکر صدیقس دیُت أنٛدٕرۍ أشکن جوش۔ أشکن دِژٕس یہِ حظ یہِ کیٛاہ چھِ یَتھ وَنان، یِتھ کٲٹھۍ یَتھ أسۍ کانٛہہ دیگ چھِ، کانٛہہ بانہٕ چھِ تھاوان گیسَس پٮ۪ٹھ یا ہیٖٹرَس پٮ۪ٹھ یا یَتھ حظ دانَس پٮ۪ٹھ، پَتہٕ ییٚلہِ آب تَتھ منٛز چھُ، ییٚلہِ آبَس گرٛٮ۪کھ چھِ کھَسان، سُہ چھُ نٮ۪بَر ژَلان، تَمہِ چہِ چھَکہٕ چھِ نٮ۪بَر ژَلان۔ یِتھَے کٲٹھۍ ابو بکر صدیقس ییٚلہِ أشکن گرٛٮ۪کھ دِژ، أمۍ سُنٛد یُس یہِ أشُک چھُ، یہِ لوٚگ اورٕ یورٕ چھٔکراونہِ یہِ۔ ییٚلہِ اورٕ یورٕ لوٚگ نیرنہِ، ابو بکر صدیقس آو نہٕ زرناونہٕ کینٛہہ۔ دوٚپُن، تاجِ نبی، أسۍ چھِنا حقس پٮ۪ٹھ؟ کائناتٕکۍ نبیَن فرموس، کیٛازِ نہٕ ابو بکر، میانہِ ابو بکر، کیٛازِ چھِ أسۍ چھِ حقس پٮ۪ٹھ؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کیٛازِ چھِ أسۍ کھٔجِتھ پٲٹھۍ عبادت کران؟ حضرت، أسۍ حظ کرہو تھوڑا، اگر أسۍ یہِ حظ یہِ ظٲہِر پٲٹھۍ عبادت کرو، لُکن برونٛٹھ کنہِ عبادت کرو، تِتھ کٲٹھۍ حظ یِن زیادَے پہنتھ لُکھ، تِم کرن دیٖنِ اسلامس منٛز شموٗلیت۔ کائناتٕکۍ نبیَن فرموو صلی اللہ علیہ وسلم، فرمٲوِس، ابو بکر، ابھی ہم تھوڑے ہیں، وُنہِ چھَنہٕ کَتھٕے، أسۍ چھِ وُنہِ واریاہ کم۔ اَوٕ سببہٕ چھُ اَسہِ تھوڑا تھاوُن پَنُن یہِ دیٖن وُنہِ کھٔجِتھ۔ بہرحال، اَمہِ ساتہٕ کٔرٕکھ ژھۄپہٕ۔ منٛزٕ گوٚو بیٚیہِ کینٛہہ ٹایم، 5 دۄہ گٔیا، 10 دۄہ گٔیا، رٮ۪تھ گوٚوا، کیٛاہ گوٚو؟ ابو بکر صدیقو أمِس دیُت بیٚیہِ أشکن أنٛدرٕ گرٛٮ۪کھ۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت سون مول موج ٲسِن تۄہہِ پٮ۪ٹھ قۄربان۔ نہ حض، وُنہِ تہِ چھُنا وقت، وُنہِ تہِ ووت نا وقت، أسۍ کیٛاہ چھِ یَتھ وَنان، کَرو علی الاعلان، لاگو أسۍ نٮ۪ماز پَرٕنۍ، علی الاعلان کَرو أسۍ دیٖنِ اِسلامُک تبلیٖغ۔ کائناتٕکۍ نبیَن فرمووُس، بیٚیہِ فرمونَس ابو بکر، ابھی ہم تھوڑے ہیں۔ بیٚیہِ گوٚو کینٛہہ ٹایما، ابو بکر صدیقس آو نہٕ بیٚیہِ تہِ زَرن آو نہٕ کینٛہہ۔ ترٛیٚیِمہِ لٹہِ ووٚن ابو بکر صدیقن، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حض کرو أسۍ دیٖنِ اسلامُک تبلیغ۔ دوٚپُن، کینٛہہ چھُنہٕ پرواے۔ بہرحال، ابو بکر صدیق رضی اللہ تعالیٰ عنہ درٛاو تاجدارِ عرب و عجمس پتہٕ پتہٕ باقٕے صحابہ ہٮ۪تھ۔ فرماوان، ییٚلہِ خانہ کعبہ کِس صحنس منٛز وٲتۍ، اتہِ لٲجِکھ عبادت کرٕنۍ، ذِکر لٲجکھا کرٕنۍ، نماز لٲجکھا پرٕنۍ، باقٕے چیٖز لٲجکھا کرٕنۍ۔ فرماوان، ییٚلہِ لوگُکھ کرُن، مشرکیٖنن پیٚیہِ نظر۔ کٕمن؟ مشرکیٖنن۔ تۄہہِ چھا پَے مشرک کٔمِس چھِ وَنان؟ باقٕے برادٔری چھِ مشرک اَسہِ وَنان۔ بے ادبی معاف، گستاخی معاف۔ کینٛہہ نفر چھِ اَسہِ مشرک وَنان۔ کیٛازِ؟ أسۍ چھِ زیارتس پٮ۪ٹھ گژھان، أسۍ چھِ پیٖرن فقیٖرن نِش گژھان۔ مگر مشرک چھُنہٕ أمِس نفرس وَنان۔ مشرک چھِ تٔمِس وَنان یُس خۄدایس ورٲے کٲنٛسہِ ہٕنٛز عبادت کرِ۔ کتھ چھا سمجھ؟ مشرک چھِ تٔمِس وَنان یُس خۄدایس ورٲے بیٚیہِ سٕنٛز عبادت کرِ۔ یعنی مشرک چھُ شرکہٕ منٛز درٛامُت۔ شرک گوٚو خۄدا، چھُنہ أسۍ وَنان، ہے، یہِ ہسا چھُ خۄدایس نعوذ باللہ من ذالک شریٖک ٹھہراوُن۔ شریٖک ٹھہراوُن مطلب گوٚو، أسۍ چھِ خۄداے سٕنٛز عبادت کران، یُس زن کٲفر چھُ آسان، سُہ چھُ بُتہٕ سٕنٛز عبادت کران۔ سُہ چھُ تٔمۍ سٕے دپان، ژٕ چھُکھ مےٚ خۄدا۔ حقیٖقتس منٛز چھُ سُہ تہِ وَنان، خۄدا چھُ ہۄہے، پٲدٕ کرن وولُے۔ مگر ظٲہرس منٛز چھُ سُہ ییٚمِس تہِ منٛگان، دپان چھُس، ژٕ تہِ ہسا چھُکھ میون خۄدا صٲب، نعوذ باللہ من ذالک۔ لیکن مسلمان سُنٛد عقیدٕ چھُنہٕ یہِ۔ بہرحال فرماوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یُس زن چھُ، یِمو ییٚلہِ نٮ۪ماز لٲج پرٕنۍ اَتہِ، یا ذِکر و اذکار لوگُکھ کرُن، وعظ و تبلیغ لوگُکھ کرُن، کیٛاہ لوگُکھ کرُن، کیٛاہ نہٕ لوگُکھ کرُن، فرموو یِمن مشرکیٖنن لٔج پَے۔ یِمو کٔر کٲم، یِم آے، یِمو دِژ باقین کٲفرن پَے، دوٚپُکھ، ہے، یِتھ کٲٹھۍ ہے ییٚتہِ نوٚوُے دیٖنا چھُ پھٔہلیومُت، ییٚتہِ مُسلمانن لوگ یِتھ کٲٹھۍ کرُن، یِمے چھِ، یہِ حض یہِ کیٛاہ چھِ وَنان، دَپان، اَکُے خۄدا چھُ، ہے، یُس یہِ دُرِ یتیٖم چھُ محمد ابن عبداللہ، یہِ ہسا چھُ پیغمبر، یِم چھِ أمۍ سٕنٛزٕے پیروی کران، یِم چھِ اَکُے خۄدا مانان، یِم چھِنہٕ سانٮ۪ن یِمن 360 خۄدایَن ماننٕے، یِم چھِنہٕ ہُہ تہِ مانان، یِم چھِنہٕ یہِ تہِ مانان، یِم چھِ صرف دَپان خۄدا تہٕ خۄدایہِ سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ اچھا، وۄنۍ کیٛاہ چھُو تُہۍ یژھان؟ أسۍ چھِ یی یژھان، أسۍ نہ تھاوہون دیٖن پھٔہلاوَن وول کُنہِ، نہ تھاوہون دیٖن مانَن وول کُنہِ۔ نعوذ باللہ من ذالک۔ استغفر اللہ۔ بہرحال، یِمو کٔر کٲم، یِمو کٲفرو، یِم آیہِ سٲری تہٕ یِمو لوگ یِمن پٮ۪ٹھ یہِ حض یہِ کیٛاہ چھِ وَنان، تشدد کرُن، ظلم و ستم کرُن، یِمن سۭتۍ، یِمن دِتِکھ چوب کیٛاہ تانٮ۪تھ۔ یِمو منٛز آو عتبہ، عتبہ ابن ربیع۔ یہِ بدبخت لعین آو دوان دوان ووت ابو بکر صدیق رضی اللہ تعالیٰ عنہس نِش۔ ابو بکر صدیقس کوٚرُن امہِ آیُک تشدد۔ علماء چھِ لیکھان، فرماوان، نَسہِ تہِ آو ابو بکر صدیقس دم، نس پھُٹ ابو بکر صدیقس۔ اور ییٚلہِ نس پھُٹ، ابو بکر صدیق گٔے أتھی بے ہوش، نَسہِ تہِ کِنتھ لوٚگ خوٗن وسنہِ۔ وۄنۍ چھُنہٕ ابو بکر صدیقس ہوش یِوان۔ بیٛاکھ رِوایت چھِ، نسا سٲرسٕے جسمس لوٚگ ابو بکر صدیقس یہِ حض یہِ خوٗن یِنہِ۔ ابو بکر صدیقن ہُنٛد یُس یہِ جسمِ ناز چھُ، یہِ گوٚو لت پت خوٗنس منٛز۔ مگر کُس ابو بکر صدیق؟ اکہِ ساتہٕ کوٚر بیان ممبرس پٮ۪ٹھ تاجدارِ عرب و عجم صلی اللہ علیہ۔ فرمووُکھ، ییٚمِس تۄہہ بنٛد یزار بۄن آسہِ گۄڈو بۄن۔ کٕمو بۄن؟ گۄڈو بۄن۔ گۄڈو بۄن، سُہ ہسا آسہِ اوٚتانٮ۪تھ جہنمس منٛز۔ کوٚتانٮ۪تھ؟ گۄڈن تانۍ آسہِ سُہ جہنمس منٛز۔ فرماوان ابو بکر صدیق چھُ برونٛہہ کنٮ۪تھ بِہِتھ۔ ابو بکر صدیقو لوگ امہِ آیہِ ودُن، امہِ آیہِ چھُ ابو بکر صدیق چشمانِ مبارکو کِنۍ ٲسۍ اوٚش ہاران، یُس زن یِہُنٛد ریش چھُ، یہِ تہِ گوٚو ودنہٕ سۭتۍ، امہِ یِہنٛدِ اشہِ سۭتۍ تر۔ فرماوان تاجدارِ عرب و عجمن دِژ یِتھ کٔنۍ نظر، دوٚپنس، میانہِ دوستہٕ ابو بکر، ودان کیازِ چھُکھ؟ ژٕ کیازِ اوٚش ہاران؟ ابو بکر، ژےٚ چھے جنتٕچ سرٹِفکیٹ، لیکن روتا کیوں ہے؟ ابو بکر صدیق ووٚتھ یورٕ در جواب، دوٚپُن، ٹاٹھہِ نبی، میون مول موج لٔگۍ نَے قۄربان۔ حضرت میون یُس یہِ شِکمہِ مُبارک چھُ، یَتھ أسۍ یَڈ چھِ کٲشِر پٲٹھۍ وَنان، یۄس یہِ یَڈ چھِ، یہِ حض چھِ تھوڑا بٔڑ پَہَن۔ کیٛاہ چھِ؟ یَڈ چھِ بٔڑ پَہَن۔ یعنی یَتھ أسۍ وَنان چھِ عموٗماً کٲشِر پٲٹھۍ، دَپان، ییٚمِس چھِ یَڈ درٛامٕژ، چھِنہ وَنان عموٗماً أسۍ یِتھَے کٔنۍ، أمِس حض چھِ یَڈ درٛامٕژ۔ دوٚپُن، تاجِ نبی، یہِ شِکمہِ مُبارک، یۄس یہِ یَڈ چھِ، یہِ حض چھِ تھوڑا بٔڑ پَہَن۔ اَدٕ وۄنۍ کیٛاہ چھُ اَتھ؟ دوٚپُن، تاچھا، ییٚلہِ بہٕ یَزار چھُس گنٛڈان، یہِ حض چھُ سرکان، تھوڑا بۄن بۄن وَسان، بۄن بۄن وَسان۔ یِم زَن میٲنۍ گۄڈ چھِ، یِم حض چھِ اَمہِ یَزار سۭتۍ غٲب گژھان۔ یِم چھِ یَزار سۭتۍ غٲب گژھان۔ فرموس کائناتٕکۍ نبی صلی اللہ علیہ وسلم، تبسم فرمو کائناتٕکۍ نبی۔ دوٚپُن، وَدان کیٛازِ چھُ؟ دوٚپنَس، نہ حض، خبر بہٕ تہِ ما آسہٕ پگاہ أتھۍ منٛز۔ بہٕ تہِ ما آسہٕ پگاہ أتھۍ منٛز۔ فرموس تاجدارِ عرب و عجمن، دوٚپنَس، ابو بکر، یہِ چھُ پروردگار ییٖژاہ ہن معاف کران۔ بیٛاکھ گوٚو زٲنِتھ کانٛہہ تھایہِ۔ سۄ گٔے الگ کتھا، یہِ چھُ تَمہِ خٲطرٕ یہِ حُکُم۔ یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ ییٚمِس الہٕ گۄپھن یہِ حض یہِ کیٛاہ چھِ یَتھ وَنان بۄن وَسہِ۔ کتھ چھا سمجھ یِوان؟ أمۍ سٕے ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرمان، ییٚلہِ عتبہ حملہٕ کوٚر، عتبہ ابن ربیعن ییٚلہِ حملہٕ کوٚر ابو بکر صدیقس پٮ۪ٹھ، امہِ آیُک زوردار حملہٕ کوٚرُن ابو بکر صدیقس، یُس ابو بکر صدیقن ہُنٛد جسمِ ناز چھُ، یہِ گوٚو لتہٕ پتہٕ خوٗنس منٛز، بے ہوش گوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ بنی تمیم چھُ یِہُنٛد خاندان، بنی تمیم کیو لُکو، لُکھ آیہِ دوان دوان، گٔے ابو بکر صدیقس نِش۔ ابو بکر صدیق تُلُکھ واتنووُکھ عثمانس نِش۔ عثمان، ییٚمِس زن ابو قحافہ تہِ ونان ٲسۍ، یُس زن بابہٕ صٲب اوس ابو بکر صدیق رضی اللہ تعالیٰ۔ فرماوان، ییٚلہِ گرٕ واتنووُکھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یورٕ آیہِ یِم بنی تمیمٕکۍ نفر واپس۔ یِمو دوٚپ، آے قریش کیو روزن والیو، آے قریشس منٛز روزن والیو، اگر ابو بکر صدیقس کُنہِ قٕسمُک کانٛہہ، اگر ابو بکر صدیق فوت گوٚو، اگر ابو بکر صدیقن ییٚمہِ دُنیا تشریف نیوٗ، یاد تھٲیزیو، اَمیُک بدلہٕ ہٮ۪مو أسۍ قریش قبیلس سٲرسٕے۔ یعنی تیٚلہِ ہسا گژھِ یہِ کٲشِر پٲٹھۍ خانہٕ جنگی اَتھ۔ تیٚلہِ ترٛاوہو نہٕ أسۍ تُہۍ واپس کینٛہہ۔ فرماوان، یپٲرۍ ییٚلہِ ابو بکر صدیقس نِش چھِ کینٛہہ صٲحِب بِہِتھ بنی تمیمٕکۍ، مول تہِ چھُ أتھی، موج تہِ چھِ أتھی۔ فرماوان، بٲے بیٚنہِ یِم باقٕے چھِ، یِم تہِ چھِ أتھی سٲری۔ ابو بکر صدیقس ییٚلہِ ہوش آو، کٔمِس؟ ابو بکر صدیق رضی اللہ۔ صدیقس۔ أسۍ ییٚلہِ بٮ۪مار چھِ آسان کُنہِ قٕسمٕکۍ، کینٛہہ تہِ چھُ آسان، أسۍ کیٛاہ چھِ تَمہِ ساتہٕ کران؟ اگر مسجدِ منٛز اَژُن آسہِ، أسۍ چھِ دَپان، أسۍ چھِ بٮ۪مار، أسۍ ہٮ۪کو نہٕ مسجدِ منٛز گٔژھِتھ کینٛہہ۔ چھُنہ پَتہ؟ چاہے سُہ اِمام صٲب آسہِ یا عام لُکھ آسہِ نا، ییٚلہِ بٮ۪مار چھُ اِنسان آسان، أسۍ چھِنہٕ مسجدِ منٛز گژھان، أسۍ چھِ دَپان گَری پَرو۔ بعض اوقات چھُ تہِ تہِ گژھان، پروردگار دِیِن معٲفی، أسۍ چھِنہٕ پَتہٕ گَرِ تہِ پَران۔ کیٛازِ؟ بٮ۪مار چھِنہ، بُخار چھُنہ، زُکام چھُنہ، باقٕے کانٛہہ چھُنہ، یہِ حض یہِ کیٛاہ چھِ وَنان، تھوٚد چھُنہٕ ہٮ۪کان ؤتھِتھ، پَتھر چھُنہٕ ہٮ۪کان بِہِتھ، چھُنہ یِم چیٖز سونٛچان۔ مگر قربان ابو بکر صدیق سٕنٛدِس قٕسمتس پٮ۪ٹھ تہِ، یِہنٛدِس ایٖمانس پٮ۪ٹھ تہِ، یِہنٛدِس سٲرسٕے خاندانس پٮ۪ٹھ قربان۔ ابو بکر صدیقن ییٚلہِ چشمِ مُبارک کھوجہِ، یہِ گوٚژھ وَنُن، بہٕ چھُسا ٹھیٖک؟ یہِ گوٚژھ وَنُن، میون مول موج چھا ٹھیٖک؟ یہِ گوٚژھ وَنُن، میون جسم چھا سورُے ٹھیٖک؟ ابو بکر صدیقن زبٲنۍ مُبارکہٕ منٛز درٛاو گۄڈٕنیُک کلمہٕ، دوٚپنکھ، مےٚ ؤنۍ تو، میون محمد کَمہِ آیہِ چھُ؟ سبحان اللہ۔ تُہۍ ؤنِو مےٚ، یُس رسول خدا صلی اللہ علیہ وسلم چھُ، نہ حض تٔمِس ما ووت کُنہِ قٕسمُک تکلیٖف؟ تٔمِس ما واتنوو یِمو کٲفرو ما واتنوو کُنہِ قٕسمُک کانٛہہ تکلیٖف؟ فرماوان، یِم زن بنی تمیٖمٕکۍ أمِس پنٕنۍ یِم خاندان وٲلۍ ٲسۍ، پنٕنۍ رشتہٕ دار ٲسۍ، یِمو ووٚن أمِس مٲلِس، دوٚپُس، ابو قحافہ، یہِ نیٚچوٗ ٲسۍ نَے چے سلامت، یِہنٛدِ خٲطرٕ ہیٚژ اَسہِ یِمن قریش خاندانس سۭتۍ، یِمن کٲفرن سۭتۍ لڑٲے مٔلۍ۔ مگر ییٚلہِ چشمہٕ کھوجن گۄڈٕنیُک ناو ووٚنُن محمد ابن عبداللہ۔ حضرت، اَسہِ چھُنہٕ وۄنۍ اَتھ سۭتۍ کِہیٖنۍ۔ فرماوان کینٛہہ ٹایما گوٚو، ییٚلہِ وۄنۍ سٲری درٛاے، مول تہِ درٛاو، وۄنۍ چھِ موجی یوتن اَتھس۔ فرماوان اُم الخیر سلمیٰ چھُ ناو۔ ماجہِ دوٚپُن، دوٚپنس، موجی، مےٚ وَن تہٕ تاجدارِ عرب و عجم کَمہِ آیہِ چھُ؟ موجی، مےٚ وَن تہٕ تاجدارِ عرب و عجمس ما چھُ کُنہِ قٕسمُک کانٛہہ تکلیٖف ووتمُت؟ أمۍ کوٚر لاعلمی ہُنٛد اظہار۔ أمۍ دوٚپ، دوٚپُن، ابو بکر، میانہِ گوٚبرو، میانہِ نوٗرِ نظرو، مےٚ چھَنہٕ پَیی چٲنِس محمد سُنٛد حال کیٛاہ چھُ۔ فرماوان کینٛہہ ٹایما گوٚو، اورٕ آیہِ خاتوٗن اکھ، ییٚمِس زن اُمہِ جمیٖل چھُ ناو، یۄس زن فاروق اعظمس بیٚنہِ چھِ آسان۔ کٔمِس؟ فاروق اعظمس بیٚنہِ۔ فرماوان ییٚلہِ اُمہِ جمیٖل آیہِ دربار، ییٚلہِ اوٚتتھس واژ ابو بکر صدیقس نِشن، فرماوان ابو بکر صدیقن دوٚپُس، ژےٚ تہِ چھُتھ کلمہٕ کوٚرمُت قبوٗل، ژٕ تہِ چھکھ مُسلمان بنیمٕژ، مےٚ وَن تہٕ محمد عربی سٕنٛز خبر۔ فرماوان اُمہِ جمیٖل ؤژھٕس یورٕ، دوٚپنس، ابو بکر، یُس زن کائناتُک سردار چھُ، 18,000 عالمن ہُنٛد تاجدار چھُ، یُس نٲیِبِ پروردگار چھُ صلی اللہ علیہ وسلم، یہِ حض چھُ، یا أمۍ سُنٛد صحت تہِ چھُ ٹھیٖک، یہِ چھُ صحیح سلامت تہِ، وٕنکٮ۪ن چھُ دارِ ارقمس منٛز آرام فرمٲیِتھ۔ حضرت ارقم سُہ تہِ بنیو پتہٕ مُسلمان رضی اللہ تعالیٰ عنہ۔ دوٚپنس، تِہنٛدسٕے گرس منٛز چھُ تشریٖف تھٲیِتھ رسوٗلِ خۄدا صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان ابو بکر صدیقس آو تھوڑا سکوٗن۔ ییٚلہِ سکوٗن آو، مگر سکوٗنس سۭتۍ سۭتی چھُ ابو بکر صدیق فرماوان چھُس، میٲنۍ موج، قسم چھُم پروردگارِ رحمان سُنٛد، قسم چھُم تٔمِس ذوالجلال خۄدایہِ سُنٛد، ییٚمۍ پٲدٕ چھُس کوٚرمُت۔ ابو بکر صدیق توٚتام نہ کھیٚیہِ کینٛہہ، نہ چیٚیہِ کینٛہہ، یوٚتتھ تام نہٕ زیارت کرِ رسوٗلِ خۄدایہِ سٕنٛز۔ سبحان اللہ۔ دوٚپُن، یوٚتتھ تام نہٕ روے وٕچھِ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد۔ ابو بکر صدیقن کوٚر کھٮ۪ن چٮ۪ن پانس پٮ۪ٹھ حرام۔ فرماوان، یِمو کٔر کٲم، یِمو تُل روسہٕ روسہٕ تُلُکھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، واتنووُکھ در خدمت محمد عربی۔ ییٚلہِ تاجدارِ عرب و عجم سٕنٛدِس دربارس منٛز واتنووُن، دیٖنٕچ دگ گٔے یہِ آسٕنۍ، یہِ گٔے نہٕ دیٖنٕچ دگ آسٕنۍ کینٛہہ۔ 10 رۄپیہِ چھِ مسجد خٲطرٕ ضروٗرت، کانٛہہ چھُنہٕ دِنہٕ خٲطرٕ تیار۔ 100 رۄپیہِ چھُ مسجد خٲطرٕ دیُن، کانٛہہ چھُنہٕ تیار۔ دیٖنٕچ کٲم چھِ کرٕنۍ، مگر کانٛہہ چھُنہٕ تیار کینٛہہ۔ اتھ چھِنہٕ ونان مُسلمٲنیت، اتھ چھِنہٕ دیٖندٲری ونان کینٛہہ۔ نماز پرنی یوتن چھنہٕ دیٖن کینٛہہ، روزٕ تھاونی یوتن چھنہٕ دیٖن کینٛہہ۔ ایو، یہِ کینٛژھا کران چھُکھ، یہِ چھُکھ پننہِ خٲطرٕ کران۔ اگر دیٖندار بنُن چھُے، تیٚلہِ چھُے ژےٚ گۄڈٕ بیٚیہِ سُنٛد خیال تھاوُن۔ ابو بکر صدیق ییٚلہِ در خدمت رسول خدا ووت صلی اللہ علیہ وسلم، فرماوان تاجدار عرب و عجم سٕنٛدِس اتھ والضحیٰ رویس کُن پیس نظرٕے یوتن، بے ہوش گوٚو أتھی ابو بکر صدیق۔ سبحان اللہ۔ ییٚلہِ بے ہوش گوٚو، ییٚمہِ ساتہٕ زن ہوشس منٛز آو ابو بکر صدیق، تاجدار عرب و عجمن فرموس، "ول میانہِ یارو، کیٛاہ دلیٖلہ؟" دوٚپُن، "ٹاٹھہِ نبیو، سٲری دٲدۍ تہٕ سورُے زخم حض آیم وٕنکٮ۪ن بٔرِتھ۔ وۄنۍ نہ حض چھُم کُنہِ قٕسمُک کانٛہہ دود، یا رسول اللہ صلی اللہ علیہ وسلم۔" فرموس کائناتٕکۍ نبی، رد یۄس یہِ خاتوٗن، یہِ کۄس خاتوٗن؟ دوٚپنس، "ٹاٹھہِ نبی، یہِ چھم موج، أمۍ سٕے چھُ ناو ام الخیر سلمیٰ رضی اللہ تعالیٰ عنہا۔" دوٚپنس، "وَن سا ابو بکر، میانہِ یارٕ، وَن کیٛاہ چھُکھ وۄنۍ یژھان؟" دوٚپنس، "ٹاٹھہِ نبی، ییٚلہِ ابو بکر مُسلمان بنیو، ابو بکر چھُ ییٖژاہ، یہِ حض یہِ کیٛاہ چھِ یَتھ وَنان، ییٖژاہ قۄربٲنی دِوان، ییٚمہِ ساتہٕ أمۍ سٕنٛز موج بنہِ مُسلمان تہٕ یہِ کۭژاہ قۄربٲنی دِیہِ؟" دوٚپُن، "تی چھُکھا یژھان؟" دوٚپنس، "اہن حض۔" دوٚپنس، "خاتوٗن، وۄنۍ کیٛاہ چھکھ وَنان؟" خاتوٗنہِ دوٚپ، دوٚپُن، "بہٕ حض پرٕ ہا لا الہ الا اللہ، الا اللہ محمد صلی اللہ علیہ وسلم۔" یِہوٚے ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تاجدار عرب و عجم چھُ اَکہِ ساتہٕ منبرِ رسولس پٮ۪ٹھ صلی اللہ علیہ وسلم خطاب کران۔ خطاب کران کران گوٚو تاجدارن فرمو، "حبب الی من دنیاکم ثلاث۔ کائناتٕکۍ نبیَن فرموو، میانیو صحابو، یُس یہِ تُہُنٛد دُنیا چھُ، ییٚمہِ تُہنٛدِ دُنیا منٛز چھِ مےٚ ترٛے چیٖز پسنٛد۔ ہاں، تُہنٛدِ ییٚمہِ دُنیا منٛز چھِ مےٚ ترٛے چیٖز پسنٛد۔ ٹاٹھہِ نبی، یہِ چھُنہ تُہُنٛد دُنیا کینٛہہ۔ أسۍ کروس عرض، دَپوس، ٹاٹھہِ نبیو، یہِ چھُنہ چون دُنیا کینٛہہ۔ دوٚپُن، میون دُنیا چھُنہٕ یہِ کینٛہہ، میری دنیا جو ہے وہ کچھ اور ہے۔ سُہ چھُ بدلٕے کیٛاہ تام سون دُنیا، مگر یتھ دُنیاہس منٛز تۄہہِ لُکن راہِ راست ہاونہٕ خٲطرٕ اوٚنُس پروردگارن یتھ دُنیاہس پٮ۪ٹھ۔ فرمووُکھ، تُہنٛدِ دُنیا منٛز چھِم ترٛے چیٖز پسنٛد۔ کٔژ چیٖز؟ ترٛے چیٖز۔ فرمووُکھ، الطیب، اکھ چھُم تُہنٛدِ دُنیا منٛز مُشُک پسنٛد۔ کیٛاہ چھُم پسنٛد؟ مُشُک۔ تِکیٛازِ ییٚلہِ اِنسان مُشُک چھُ ملان، أمِس اِنسان سُنٛد یُس یہِ مہک چھِ، یہِ چھُ ژۄپٲرۍ اَنٛدو پھٔہلان۔ پتہٕ چھُ بیٛاکھ تہِ وَنان، "واہ، یہِ کیُتھ مُشکا چھُ یہِ مولمُت۔" چھُنہ وَنان؟ فرموو، گۄڈٕنیُک چیٖز چھُ الطیب، دوٚیِم فرمووُکھ والنساء، ترٛیٚیِم فرمووُکھ وجعلت قرۃ عینی فی الصلاۃ۔ گۄڈٕنیُک چیٖز فرمووُکھ مُشُک چھُ اَسہِ گۄڈٕنٮ۪تھ پسنٛد۔ دوٚیِم فرمووُکھ، دوٚیِم چیٖز چھُ اَسہِ نساء پسنٛد، یعنی امراتُن یُس زن جمع چھُ، سُہ چھُ النساء، یعنی خاتوٗن چھم پسنٛد دُنیاہس پٮ۪ٹھ۔ کیٛاہ چھم پسنٛد؟ ٹاٹھہِ نبیو صلی اللہ علیہ وسلم، نہ حض خاتوٗن کیٛازِ چھِ یا رسول اللہ صلی اللہ علیہ وسلم پسنٛد؟ فرموو کائناتٕکۍ نبیَن صلی اللہ علیہ وسلم، فرمووُکھ، اگر نہٕ آدمس نِش حوا آیہِ، تہٕ یہِ ہابیل تہٕ قابیل کتہِ یی ہے دُنیاہس؟ یہِ شیٖس کتہِ یی ہے دُنیاہس؟ یُس یہِ دُنیاہس منٛز کرٕ پھر چھُو تُہۍ وٕچھان، دُنیاہس منٛز رنگا رنگ لُکھ چھِوکھ وٕچھان، یِم کتہِ یی ہن تیٚلہِ؟ یُتُے یوتن نہٕ کینٛہہ، اگر نہٕ آمنہ آسہِ ہے تہٕ یہِ محمد عربی کتہِ یی ہے؟ صلی اللہ علیہ وسلم۔ حضرت مریم آسہِ ہے نہٕ تہٕ عیسیٰ کتہِ یی ہے؟ کتھ چھا سمجھ یِوان؟ دوٚپُن، اوے سبب چھم خاتوٗن پسنٛد۔ اہن حض، ترٛیٚیِم کیٛاہ چھُ فرموو؟ وجعلت قرۃ عینی فی الصلاۃ۔ نمازِ منٛز یِم درود السلام اسہِ پٮ۪ٹھ پران چھِو، امی سبب چھم یہِ تُہنٛز یہِ نماز پرٕنۍ تہِ پسنٛد۔ یہِ چھم أچھن ہٕنٛز ٹھنڈک، یہِ چھم أچھن ہٕنٛز۔ فرمان، أتھۍ مجلس منٛز چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیق گوٚو کھڑا۔ أمۍ ابو بکر صدیقن دوٚپ، دوٚپُن، ٹاٹھہِ نبیو، لب کُشٲیی کرنُک چھُ ما اجازت؟ تاجدار عرب و عجمن فرمووُس، کیٛازِ نہٕ؟ وَن ابو بکر، کیٛاہ چھُے وَنُن؟ دوٚپُن، مےٚ تہِ حض ییٚمہِ دُنیا منٛز مےٚ تہِ ترٛے چیٖز پسنٛد۔ ہاں، ییٚمہِ دُنیا منٛز چھِ مےٚ تہِ ترٛے چیٖز۔ وَن میانہِ ابو بکر، کیٛاہ چھُے پسنٛد؟ دوٚپُن، النظر الی وجہ رسول اللہ۔ دوٚپُن، اکھ چھُم پسنٛد أمِس تاجدارِ عرب و عجم سٕنٛدِس رویس کُن وٕچھُن۔ ہے، اگر دۄہس مول آسی برونٛٹھ کنہِ، موج برونٛٹھ کنہِ، کوٗر برونٛٹھ کنہِ، نیٚچوٗ برونٛٹھ کنہِ، اُکُن یُکُن ہِلی نہٕ کینٛہہ، تیٚلہِ تہِ کھری۔ گژھان چھُ پننہِ جایہِ، وۄنۍ کُس بیٚہہِ أمِس دۄہس وٕچھِ؟ چھُنہ؟ یِم چیٖز چھِ اَسہِ گژھان۔ لیکن ابو بکر دپان، راتھ دۄہ گوٚژھُس، زن تہِ گٔژھۍ نہٕ یِم ٹٲرۍ آسنی۔ زن تہِ گوٚژھ نہٕ کھیوٚن چیوٚن آسنُے، زن تہِ گوٚژھ نہٕ شۄنٛگُن آسنُے، زن تہِ گوٚژھ نہٕ کٲم کار آسنُے، کٕہٕنۍ چیٖز گوٚژھ نہٕ آسُن، صرف گوٚژھ آسُن اَکُے چیٖز، زیارت گٔژھ آسٕنۍ رسوٗلِ خۄدایہِ سٕنٛدِ رویِچ صلی اللہ علیہ وسلم۔ دوٚپُن، گۄڈٕنیُک چیٖز حض چھُم یہِ پسنٛد۔ گۄڈٕنیُک چیٖز چھُم۔ وَن سا، دوٚیِم کیٛاہ چھُے میانہِ ابو بکر؟ دوٚیِم دوٚپُن، وانفاق مالی علی رسول اللہ۔ دوٚپُن، دوٚیِم چیٖز چھُم پسنٛد، یہِ کینٛژھا پروردگار عطا کرٮ۪م، مال گوٚژھُم دُنیاہُک سوزُن، دُنیاہَس منٛز گوٚژھُس ساروی کھۄتہٕ بوٚڑ مٔہنیوٗ بَنُن، دُنیاہَس منٛز گوٚژھُس مالدار ساروی کھۄتہٕ بَنُن۔ یُس یہِ مال چھُ، یہِ کَرٕہا سورُے فنا در راہِ حضرت محمد عربی صلی اللہ علیہ۔ أتھی ننی ژےٚ، ژٕ کوٗتاہ چھُکھ نبی سٕنٛدِس دیٖنس سۭتۍ محبت کران، ژٕ کوٗتاہ چھُکھ نبی سٕنٛدِس اتھ دیٖنس لول بران، ژٕ کوٗتاہ چھُکھ یِمن مسجدن لول بران، ژٕ کوٗتاہ چھُکھ یہِ حظ یہِ خۄداے سٕنٛزِ کامہِ ہٕنٛدِ خٲطرٕ لول بران۔ امی حدیث پاک تل تری ژےٚ فکرِ، امی حدیث پاک تل وٕچھِ بہٕ تہِ، بہٕ وٕچھِ تۄہہِ منٛز کوٗتاہ پروردگارن کوٗتاہ غیرت اسلٲمی، غیرت دینی چھُ دیُتمُت، یُتھ تُہۍ یتھ مسجد پاکس مدد کٔرِو۔ امی تلن یہِ حظ یہِ کیٛاہ چھِ یتھ ونان ننہِ آسہِ۔ امی حدیث پاک۔ فرماو اکہِ ساتن جنگِ تبوک چھُ گژھن وول، یتھ زن غزوہ تبوک تہِ چھِ ونان۔ غزوہ تبوک خٲطرٕ چھُ کائناتُک نبی مال کرناوان جمع۔ غزوہ تبوک خٲطرٕ چھُ کھٮ۪ن چٮ۪ن کرناوان تاجدار عرب و عجم جمع۔ فرماوان، اکہِ دۄہ بہٕ دِمہٕ یوٗتاہ، بیٚیہِ دۄہ بہٕ دِمہٕ یوٗتاہ، بیٚیہِ دۄہ بہٕ دِمہٕ یوٗتاہ۔ یِہوٚے منٛز ووٚتھ عثمان غنی، دوٚپُن، 300 اوٗنٹ دِمہٕ بہٕ ساز و سامان ہٮ۪تھ۔ کۭتیٛاہ؟ فرماوان، فاروق اعظم گوٚو خۄش۔ کُس؟ فاروق اعظم رضی اللہ تعالیٰ عنہ، یُس خلیفۃ الثانی چھُ، دوٚیِم خلیفہٕ چھُ دین اسلامس منٛز۔ فاروق اعظمس چھُنہٕ خوشی ہُنٛد کانٛہہ تہِ ٹھِکانہ۔ فاروق کیٛازِ چھُکھ یوٗتاہ خۄش گژھان؟ فاروق دِلس کیٛازِ چھے مسرت، رویس کیٛازِ چھے مسرت؟ یہِ ما چھُ چون تہٕ میون؟ رۄپیہِ لچھ چھُ، یہِ گوٚژھ نہٕ کانٛہہ وٕچھنُے۔ ہا؟ یہِ گوٚژھ أتی موٗجوٗد روزُن۔ بوٚڑ مٔہنیوٗ گوٚژھُس اَمی سۭتۍ بَنُن۔ یہِ ما چھُ چون تہٕ میون دور کینٛہہ۔ یہِ چھُ صحابن ہُنٛد دور۔ ییٚلہِ یِمن پونٛسہٕ زیادٕ اوس آسان، یِم ٲسۍ دَپان، أسۍ وٕچھو آز کُس گژھِ برونٛٹھ کائنات کِس نبی سٕنٛدِس دربارس منٛز زیادٕ پونٛسہٕ دِنس یا زیادٕ مال دِنس۔ فرماوان فاروق اعظمس ییٚلہِ خوشی ہُنٛد سبب پرٛژھُکھ، فاروق اعظم ووٚن، دوٚپُن یِمن پننٮ۪ن یارن، پننٮ۪ن جانثارن، یِمن پننٮ۪ن دوستن، رفیٖقن ووٚنُن، دوٚپُن، مےٚ خۄش چھُس اَوٕ سببن، ییٚمہِ ساتن تہِ یوٚژھُم فاروق اعظمس گوٚژھُس برونٛٹھ نیکین منٛز گژھُن، ییٚمہِ ساتن یوٚژھُم فاروق اعظم صدیق اکبرس گوٚژھُس کُنہِ چیٖزس برونٛٹھ گژھُن، مگر زانٛہہ گوٚوسس نہٕ برونٛٹھ کینٛہہ۔ نیکی ٲسِن بہٕ یا کانٛہہ چیٖز ٲسِن خۄدایہِ سٕنٛدِ وَتہِ منٛز دیُن، بہٕ نہ حظ چھُس زانٛہہ تہِ ابو بکر صدیقس برونٛہہ گوٚمُت کینٛہہ، مگر آز چھُ فاروق اعظمس موقعہٕ۔ آ، فاروق اعظمس چھُ آز، آز چھُ فاروق اعظمس برونٛہہ گژھنُک موقعہٕ۔ وَن سا فاروق کیٛاہ؟ دوٚپُن، مےٚ نِش چھُ آز مال، مےٚ نِش چھُ آز رۄپیہِ، مےٚ نِش چھُ آز جایداد، مےٚ نِش چھُ پرٛٮ۪تھ کانٛہہ چیٖز، مگر ابو بکر صدیقس چھنہٕ چندس کھنٛڈ رۄپے تہِ آز۔ ہاں، ابو بکر صدیقس چھُنہٕ چندس منٛز آز کِہیٖنۍ۔ فرماوان فاروق اعظم گوٚو خوشی کران کران، مجلس چھِ لٔگتھٕے، نبی چھُ یِمن صحابن ترغیب دِوان۔ فرماوان فاروق اعظم گوٚو دوان دوان، وۄٹہٕ تُلان تُلان گوٚو گرٕ۔ گرِ ٲسۍ فرض کرو رۄپیس 20,000 ٲسۍ، 20,000 منٛز أنِن 10,000 نبی سٕنٛدِس دربارس منٛز، 10,000 تھٲیِن گرِ۔ یا تہٕ 40,000 ٲسۍ، 20,000 أنِن یور، 20,000 تھٲیِن گرِ۔ ییٚلہِ نبی سٕنٛدِس دربارس منٛز ووت، کائناتٕکۍ نبیَن فرمووُس، فرمونس، ما ابقیت لأہلک یا عمر، میانہِ فاروق اعظمو، مےٚ وَن تہٕ پننہِ عیال خٲطرٕ کیٛاہ تھووُتھ؟ میانہِ فاروق اعظمو، میانہِ عمر، مےٚ وَن پننہِ عیال خٲطرٕ کیٛاہ تھووُتھ، گرٕ خٲطرٕ کیٛاہ تھووُتھ؟ فرماوان فاروق اعظم ووٚتھ یورٕ در جواب، دوٚپُن، ٹاٹھہِ نبی، ییٖژاہ ہن یور أنِم تُہنٛدِس دربارس منٛز، ییٖژاہ ہن تھٲوٕم گرِ۔ ییٖژاہ ہن تھٲوٕم۔ کائناتٕکۍ نبیَن دوٚپُس، دوٚپُس، آفریٖن ٲسنَے، مرحبا ٲسنَے، شاباشی ٲسنَے، بیٚہہ سا پتھر۔ یُتُے ووٚنُکھ کٔمِس؟ فاروق اعظمس۔ فاروق رضی اللہ عنہ۔ فرماوان، کینٛہہ ٹایما گوٚو، تاجدار عرب و عجم چھُ دروازس کُن دھیان تھٲیِتھ۔ تاجدارِ عرب و عجم چھُ دروازس کُن وُچھان، تاجدارِ عرب و عجم چھُ مسجدِ ہٕنٛدِس دروازس کُن نظرِ مُدٲعی گٔنٛڈِتھ فرماوان، کینٛہہ ٹایما گوٚو، اورٕ ژاو دروازس صاحبہ اکھ، ییٚمِس صاحبس جسمس پٮ۪ٹھ بُہرِ وُچھِکھ نٲلۍ، ییٚمِس صاحبس جسمس وُچھُکھ بُہرِ لٲگِتھ، یِہوٚے وُچھُکھ ببُل کنڈیو سۭتۍ بنٛد کٔرِتھ۔ فرماوان، ییٚلہِ برونٛٹھ کُن آو، کائناتٕکۍ نبیَن پرٛزنوو، دوٚپنس، اے نوٗری ملکہٕ، مےٚ وَن تہٕ، یُس ژےٚ نوٗری لباس چھُے، سُہ نوٗری لباس کتہِ چھُے؟ یُس ژےٚ نوٗری کھٮ۪ن چٮ۪ن چھُے، سُہ نوٗری کھٮ۪ن چٮ۪ن کتہِ چھُ تھوٚومُت؟ یُس ژےٚ نوٗری بدن چھُے، سُہ نوٗری بدن کتہِ چھُے آز؟ فرماوان، اورٕ ووٚتھ صاحب جوابس منٛز، یہِ اوس نہٕ کٕہٕنۍ، یہِ اوس جبریٖل امیٖن علیہ السلام۔ جبریٖل امیٖنن دوٚپ، دوٚپُن، ٹاٹھہِ نبیو، یہِ چھیا نظر ییٚمِس جبریٖل امیٖن سٕے یوتن کُن؟ آسمانن منٛز تراو نظر، زمیٖنن منٛز تراو نظر، ییٚتہِ یپٲرۍ یپٲرۍ نظر ترایکھ، ژٕ وٕچھکھ پانے اتیُک نظارٕ کیٛاہ چھُ۔ فرماوان، کائناتٕکۍ نبیَن ییٚلہِ آسمانن کُن نظر ترٲو، زمیٖنن کُن نظر ترٲو، ژۄپٲرۍ اَنو یِم تہِ ملٲیِک نظرِ چھِ یِوان، یِمن سارنٕے وُچھُن یِہوٚے لباس لٲگِتھ۔ سبحان اللہ۔ فرماوان، ییٚلہِ یِہوٚے لباس لوگُن لٲگِتھ وُچھُن، کائناتٕکۍ نبیَن فرمونس، جبریٖل، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ چھُتھ ژےٚ کوٚرمُت؟ دوٚپُن، ٹاٹھہِ نبیو، اَسہِ یوتن نہٕ کینٛہہ، بلکہِ کینٛژس ٹایمس پرٛار وٕنۍ، تری وٕنۍ ننی ژےٚ، اَسہِ کیٛازِ چھُ یہِ لباس لوگمُت۔ فرماوان، کینٛہہ ٹایما گوٚو، تاجدارِ عرب و عجم چھُ أتھۍ دروازس کُنتھ نظرا تھٲیِتھ۔ فرماوان، کینٛہہ ٹایما گوٚو، اورٕ اوٚن تشریٖف اشرف ابو بکر صدیق۔ رضی اللہ۔ ییٚلہِ ابو بکر صدیق دروازس اندر ژاو، أمِس ابو بکر صدیقس وُچھُن یِہوٚے بُہرِ لٲگِتھ۔ بُہرِ یوتن نہٕ کینٛہہ، کلس پٮ۪ٹھ وٕچھنس اکھ گترِ ہنا، یِہوٚے أنِن پکان پکان ووت در خدمت رسول خدا صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ برونٛٹھ کنہِ تھاوُن، برونٛٹھ کنہِ ییٚلہِ تھاوُن، فرماوان، اتی کٔرٕن کٲم، یۄس یہِ بُہرِ چھِ، اتھ کھولُن گنٛڈ۔ ییٚلہِ گنٛڈ کھوٗلنس، امہِ پتن ترٛووُن اتھ منٛز اتھٕ پنُن، دستِ مبارک ییٚلہِ ترٛووُن، اورٕ کوٚڑُن اتھ دستِ مبارک نٮ۪بر۔ فرماوان، امہِ منٛز چھُ چمٹہٕ نیران، امہِ منٛز چھُ چونچہِ نیران، امہِ منٛز چھُ سُہ بانہٕ نیران، یتھ منٛز کھٮ۪وان چٮ۪وان اوس ابو بکر صدیق۔ امہِ منٛز چھُ یہِ کینٛژھا ابو بکر صدیقس گرس منٛز آسان چھُ، یہِ چھُ سورُے انان در خدمت محمد عربی۔ یۄس ابو بکر صدیقس گرِ لژھ تانیتھ ٲس، یہِ تہِ چھن ڈُیِتھ أنمٕژ در خدمت نبوی۔ فرماوان، کائناتٕکۍ نبیَن پرٛژھُس، دوٚپنس، ما ابقیت لأہلک یا ابو بکر؟ میانہِ ابو بکرو، مےٚ وَن تہٕ پننہِ گرِ خٲطرٕ کیٛاہ تھووُتھ؟ یہِ چھُ امہِ سبن تاجدارِ عرب و عجم ابو بکر صدیقس ونان، امہِ سۭتۍ ترِ فکرِ أمِس عمرِ فاروقس ابو بکر کس چھِ ونان۔ ابو بکر صدیقن ییٚمہِ ساتہٕ کائنات کِس نبی سُنٛد فرمان بوٗز، ابو بکر صدیق ووٚتھ یورٕ، دوٚپُن، ٹاٹھہِ نبیو، ابقیت لہم اللہ ورسولہ۔ دوٚپُن، ٹاٹھہِ نبی، اکھ تھووُم خدا تِہنٛدِ خٲطرٕ، بیٚیہِ تھووُم خداے سُنٛد رسول۔ صلی اللہ علیہ وسلم۔ فرماوان، فاروق اعظمن ییٚلہِ یہِ جواب بوٗز، فاروق اعظمن ژھُن پنُن سرِ ناز تل کُن، دوٚپُن، آے کاش کہِ فاروق اعظم أمِس ابو بکر صدیق سٕنٛدِ سیٖنُک اکھ مویہِ مبارک آسُن۔ ہا میانہِ ٹاٹھہِ عزیز، 14ہمہِ صدی منٛز روزن والہِ، 1450 ؤری گژھنہٕ پتہٕ اگر ژےٚ وُنہِ تہِ دِل گژھی نہٕ اتھ پٮ۪ٹھ مٲیِل، مےٚ چھُ خدایہِ سُنٛد گرٕ بناوُن، مےٚ چھُ خدایہِ سٕنٛدِس گرس خٲطرٕ کانٛہہ چیٖز دیُن، اگر ژٕ وُنہِ تہِ گژھکھ نہٕ اتھ پٮ۪ٹھ آمادٕ کینٛہہ، تیٚلہِ چھُنہٕ اسہِ کٕہٕنۍ تہِ حق، أسۍ ونو پننِس پانس أسۍ چھِ مُسلمان۔ چھُ یا کانٛہہ حق تیٚلہِ؟ دپ کٕہٕنۍ حق چھُے نہٕ۔ اس لیے میانیو ٹاٹھیو عزیزو، پٔتمِس جمعہس پٮ۪ٹھ کریاو اَسہِ اعلان، یہِ حظ یہِ کیٛاہ چھِ یَتھ وَنان، مسجد پاک۔